یہِ چھِ آکاش وانی۔ رؤف احمد بوزناوِ خبرٕ۔ گۄڈٕ خاص خاص خبرن پٮ۪ٹھ اکھ نظر۔ وزیر اعظم نریندر مودیَن چھُ ووٚنمُت زِ وٕنکٮ۪ن چھُ بھارت عالمی اختراعیت تہٕ تخلیقیت ہٕنٛز رہنمٲیی کرنہٕ باپتھ تیار۔ مرکزی وزیر اطلاعات تہٕ نشریات اشونی ویشنون چھُ ووٚنمُت زِ ویوز سمٹ سپدِ مُلکَس اندر نٔوۍ اقتصٲدی موقعہٕ بدِ کڑنس منٛز مددگار ثٲبت۔ آز چھُ محنت کشن تہٕ کامگارن ہُنٛد عالمی دۄہ۔ کٔشیٖرِ منٛز پہلگام 22 اپریل سپدیمتہِ دہشت گردانہ حملہٕ پتہٕ چھِ وادی منٛز سٲلانٮ۪ن ہٕنٛزِ سلامتی باپتھ مُنٲسِب انتظام کرنہٕ آمُت۔ تہٕ جموں کشمیرس منٛز ہُرییہِ گرمی ہٕنٛز تہِ، جوٚمہِ چھُ درجہ حرارت 40 ڈگری سیلسیس تام ووتمُت۔ وۄنۍ خبرٕ تفصیٖل سان۔ وزیر اعظم نریندر مودیَن چھُ ووٚنمُت زِ وٕنکٮ۪ن چھُ بھارت عالمی اختراعیت تہٕ تخلیقیت ہٕنٛز رہنمٲیی کرنہٕ باپتھ تیار۔ یِم کتھٕ باوِ تِمو آز جیو ورلڈ کنونشن سینٹر ممبیہِ منٛز World Audio Visual Entertainment Summit Waves 2025 دَس تُلنہٕ۔ اتھ موقعس پٮ۪ٹھ ووٚن وزیر اعظمن زِ یہِ سمٹ چھُ کلچر، اختراعیت تہٕ آفٲقی رشتن پائیدٲری بخشنٕچ اکھ لہر۔ تِمو ووٚن زِ یہِ چھُ تیُتھ اکھ پلیٹ فارم ییٚمہِ سۭتۍ فنکارن تہٕ اختراع کارن پننٮ۪ن خیالن پوچھر دِنس منٛز مدد میلہِ۔ وزیر اعظمن ووٚن زِ ویوزس کُن چھِ عالمی سطحس پٮ۪ٹھ 100 کھۄتہٕ زیادٕ مُلکن سۭتۍ تعلق تھاون وٲلۍ فنکار، اختراع کار، سرمایہ کار تہٕ پالیسی ساز متوجہ سپدان۔ दुनिया के करीब 60 देशों से 1 लाख क्रिएटिव लोगों ने इसमें पार्टिसिपेट किया और 32 चैलेंजेस में 800 फाइनलिस्ट चुने गए हैं। मैं सभी फाइनलिस्ट को अनेक अनेक शुभकामनाएं देता हूं। आपको मौका मिला है दुनिया में छा जाने का, कुछ कर दिखाने का। साथियों, मुझे बताया गया है कि यहां आपने भारत पवेलियन में बहुत कुछ नया रचा है, नया गढ़ा है। वेव्स बाजार का इनिशिएटिव भी बहुत इंटरेस्टिंग है। इससे नए क्रिएटर्स एनकरेज होंगे, वो नए बाजार से जुड़ पाएंगे। आर्ट की फील्ड में बायर्स और सेलर्स को कनेक्ट करने का ये आइडिया वाकई बहुत अच्छा है। یہِ سمٹ روزِ 4 مئی تام جٲری۔ أتھۍ دوران چھُ اطلاعات تہٕ نشریاتٕکۍ مرکزی وزیر اشونی ویشنون ووٚنمُت زِ ویوز سمٹ سپدِ مُلکَس اندر نٔوۍ اقتصٲدی موقعہٕ پٲدٕ کرنس منٛز مددگار ثٲبت۔ ویوز 2025 چہِ افتتاحی تقریبہِ دوران خطاب کران ووٚن تِمو زِ یہِ سمٹ کرِ تخلیق کارن نوِ ٹیکنالوجی سۭتۍ زٲنیاب کرناونس منٛز اکہِ بہترین پلیٹ فارم رنگۍ تہِ کٲم۔ تِمو ووٚن زِ ممبیہِ منٛز یِیہِ 400 کرور رۄپین ہٕنٛدِ لاگتہٕ Indian Institute of Creative Technology قٲیِم کرنہٕ۔ نامور بالی ووڈ اداکارہ منیشا کوئرالاہن چھُ ووٚنمُت زِ ویوز سمٹ سۭتۍ میلہِ مقٲمی فنکارن تہٕ تخلیق کارن پنُن ٹیلنٹ ہاونُک موقعہٕ۔ تِمو ووٚن۔ This platform is actually going to be encouraging the local creators, the local people of the folklores and all that, and give them in a center stage, in a stage like this, where the world is watching. بیٚیہِ پاسہٕ ووٚن جنوبی ہندوستانٕکۍ أکۍ مشہوٗر اداکار نصرن ویوز سمٹ کِس بارس منٛز پنٕنۍ تٲثرات باوان۔ It was very well organized, very inspiring, and I think a great opportunities are waiting for creative youths and for the business community to invest and go ahead. It's a wonderful thing. They have called it waves, and soon I know I can assume it will become a tsunami. دیہی ترقی تہٕ پنچایتی راج چہِ مرکزی وزارت چھُ پردھان منتری آواس یوجنا گرامینس تحت آواس پلس 2024 سروے یُک ٲخری تٲریخ 15 مئیس تام بڑوومُت۔ تۄہہِ پاوو ژٮ۪تھ زِ جموں کشمیرس منٛز چھُ وُنِس تام اتھ سکیمہِ تحت 474,670 مستحقن ہُنٛد سروے کرنہٕ آمُت۔ ڈائریکٹر رورل ڈیولپمنٹ کشمیر شبیر حسین بٹن ووٚن آکاش وانی نیوز سرینگرس سۭتۍ کتھ کران۔ ابھی تک کشمیر پروونس میں ہم نے 1,52,073 لوگوں کو رجسٹر کیا ہے ڈپارٹمنٹ نے، اور 31,597 لوگوں نے خود سے کیا ہے۔ تو ٹوٹل رجسٹریشن جو ہوئی ہے کشمیر پروونس میں 1,83,670 ہے۔ تو جو رجسٹرنگ اتھارٹی ہے اس اسکیم کے لیے، پہلے سے ہی ہدایت دی گئی ہے کہ کوئی بھی ایلیجیبل بینیفیشری ہے وہ نہیں چھوٹنا چاہیے۔ ایک اور موقع ہے ہمارے لیے کہ ہم دوبارہ سے یہ دیکھیں گے کہ کہیں کوئی ایلیجیبل بینیفیشری ہے وہ چھوٹ نہ گیا ہو۔ ڈائریکٹر رورل ڈیولپمنٹ جوم محمد ممتاز علیَن بٲوۍ امہِ حوالہٕ پنٕنۍ تٲثرات ییٚمہِ آیہِ۔ ہم نے بینیفیشری 2,94,000 کے لگ بھگ جو ہیں ہمارے رجسٹر ہوئے ہیں۔ اس بار جو ایپ ہے میں فیچر یہ ہے کہ اپلیکنٹ جو ہے وہ خود بھی اس ایپ کو ڈاؤن لوڈ کر کے اس کے تھرو رجسٹر کر سکتا ہے اپنے آپ کو، اگر وہ ایلیجیبل ہے۔ ویسے تو میکسیمم لوگ ہو چکے ہیں، لیکن پھر بھی کہیں اگر کوئی رہ گیا ہوگا تو میں آپ کے مادھیم سے بھی جنرل پبلک کو کہ اگر کوئی رہ گیا ہے تو ہمارے نوٹس میں لائیں۔ ہمارا جو فیلڈ اسٹاف ہے اس میں پنچایت سیکرٹری ہیں، پنچایت اکاؤنٹ اسسٹنٹ ہیں، GRS ہیں، پنچایت انسپکٹرز ہیں، BDOs ہیں کنسرن، ان کے نوٹس میں لائیں۔ آز چھُ یومِ مئی۔ أزیُک دۄہ چھُ کامگار طبقہٕ کہِ بین الاقوٲمی دۄہ رٔنٛگۍ تہِ مناونہٕ یِوان۔ لیبر ڈے کِس سلسلس منٛز آو آز مرکزی زیر انتظام علاقہٕ جموں کشمیرس منٛز تہِ مُختٔلِف تقریٖبن ہُنٛد سَنٛز کرنہٕ، یِمن اندر کامگار طبقہٕ کٮ۪ن حقوٗقن ہٕنٛز پاسدٲری ہُنٛد عزم دۄہراونہٕ آو۔ لیبر ڈے کِس موقعس پٮ۪ٹھ چھُ دٲخلہٕ وزیر امت شاہن مُلکہٕ کٮ۪ن تمام کارکُنن مبارک کوٚرمُت۔ أکِس سوشل میڈیا پوسٹس منٛز ووٚن امت شاہن زِ یِم کارکُن اکھ ترقی یافتہٕ بھارت بناونہٕ کہِ عزمہٕ سۭتۍ دۄہ راتھ کٲم کران چھِ، تِم چھِ پننہِ محنت تہٕ ژُکہِ سۭتۍ لوٗکن ہٕنٛز زندگی سہل بناوان تہٕ معیشتس رفتار دِوان۔ جموں کشمیرٕکۍ لیفٹیننٹ گورنر منوج سنہاہن چھُ لیبر ڈے کِس موقعس پٮ۪ٹھ محنت کشن طبقس سٮ۪ٹھٕے مبارک کوٚرمُت۔ أکِس پیغامس منٛز چھُ تِمو ووٚنمُت زِ اَسہِ پزِ قوم کِس تعمیٖرس منٛز امہِ طبقُک بے مثال رول تسلیم کرُن۔ جموں کشمیرٕکۍ وزیر اعلیٰ عمر عبداللہن تہِ چھُ مئی ڈے کِس موقعس پٮ۪ٹھ کامگار طبقس مبارک کران تِمن نسبت پننہِ نیک خواہش بایمژٕ۔ مزوٗرن ہٕنٛدِ عالمی دۄہ چہِ اہمیت تہٕ جموں کشمیرس منٛز کامگارن ہٕنٛزِ بجٲیی باپتھ کرنہٕ یِنہٕ والٮ۪ن اقدامن ہٕنٛدِ حوالہٕ ووٚن جموں کشمیرٕکۍ لیبر کمشنر ایس چرندیپ سنگھن آکاش وانی نیوز سرینگرس سۭتۍ کتھ کران۔ ورکرز کا جو ہارڈ ورک ہے، جو ڈیڈیکیشن ہے، جو ان کی اچیومنٹس ہیں in the progress and prosperity of our nation in particular، اور پورا جو گلوبل ہیلتھ ہے ہماری، اس کو امپروو کرنے کے لیے ہم اس ڈے کو مناتے ہیں۔ At the same time, we resolve and we reiterate کہ ان کے جو حق حقوق ہیں، ان کے جو رائٹس ہیں، وہ ہم کس طرح سے ان کو प्रावधान اس तरह का बनाएं और उनको दें، اور جو ایگزسٹنگ प्रावधान ہے اس میں انشور کریں کہ اس کی امپلیمنٹیشن ان کے ایمپلائرز کے تھرو یا باقی جتنے بھی اسٹیک ہولڈرز ہیں ان کے تھرو ہو جائے۔ J&K میں سبھی ڈسٹرکٹس میں ڈفرنٹ طرح کے پروگرامز منعقد کیے گئے تھے۔ ہماری یہ کوشش ہے ڈپارٹمنٹ کی کہ جو بھی گریوانسز ورکرز کے ہیں، ان کے گریوانسز کو ریزالو کر پائیں، تو یہی ہمارا مقصد ہے اور یہی مینڈیٹ بھی ہے ڈپارٹمنٹ کا۔ کٔشیٖرِ منٛز پہلگام 22 اپریل سپدیمتہِ دہشت گردانہ حملہٕ پتہٕ چھِ وادی ہٕنٛدٮ۪ن تمام علاقن منٛز سٲلانٮ۪ن ہٕنٛزِ سلامتی باپتھ مُنٲسِب انتظام کرنہٕ آمٕتۍ۔ واریاہو سٲلانیو ووٚن آکاش وانی نیوز سرینگرس سۭتۍ کتھ کران زِ تِم چھِ سلامتی ہٕنٛدیو یِمو انتظامو سۭتۍ مطمئن تہٕ تِم چھِ کٔشیٖرِ ہٕنٛزِ قۄدرتی خوٗبصوٗرتی ہُنٛد کُنہِ بایہِ بیٖمہٕ ورٲے حظ تُلان۔ हाय, मेरा नाम रिचा है। हम लोग बेसिकली छत्तीसगढ़ से बिलोंग करते हैं। तो हम लोग यहाँ पे अराउंड 1 वीक के ट्रिप के लिए आए हुए थे। आने के बाद यहाँ जो नेचुरल ब्यूटी हम लोगों को देखने को मिली, वो तारीफ काबिल है। बेसिकली जो कश्मीरियंस है, वो कश्मीरियंस के अंदर एक तहजीब जो है वो बहुत अच्छी है और जो कि बाकी लोगों को भी सीखनी चाहिए यहाँ से। यहाँ के लोग दिल के बड़े अच्छे हैं, तो हॉस्पिटैलिटी में तो ये बहुत अच्छा, मतलब हम इसको बोल सकते हैं कि सुपर से भी ऊपर है। जो लोकल्स है वो बहुत ज़्यादा हेल्पफुल है, नहीं छोड़ा, हम लोग की बहुत ज़्यादा मदद करी है। जहाँ जहाँ पे हमको जाना चाहिए घूमने के लिए, हर जगह हमने सेफ ही फील किया। यहाँ का माहौल ऐसा नहीं है जैसा दिखाया जा रहा है बाकी न्यूज़ चैनल्स में, और यहाँ के लोकल्स भी काफ़ी हेल्पफुल है। जरूर आना चाहिए, डरने की वैसी कोई बात नहीं है। People are very nice. Shikara ride पे गए और फिर श्रीनगर घूमे तो सब ठीक था, कोई प्रॉब्लम नहीं था। हम लोग 2 दिन शिकारा में रुके यहाँ पे और पूरा श्रीनगर घूमे, कोई प्रॉब्लम नहीं है, एब्सोल्युटली सेफ। हम लोग गुलमर्ग जा रहे हैं, हम तो 10 दिन के लिए आए हैं। हमने 3 महीने पहले प्लान बनाया था, हमने तो कैंसिल नहीं किया। We are going ahead with our plan, everything is okay. कश्मीरियत वो तो फेमस है। أتھۍ دوران کوٚر جموں کشمیر وقف بورڈ چہِ چیئرپرسن تہٕ BJP چہِ سینئر لیڈر ڈاکٹر درخشاں اندرابین 22 اپریل پہلگام دہشت گردانہ حملس دوران مارنہٕ آمتِس گُرۍ وٲلِس عادل حسین شاہ سٕنٛدِس بٲیِس نزاکت شاہس آز سرکٲرۍ نوکری ہُنٛد آرڈر حوالہٕ۔ جموں کشمیر تہٕ لداخ ہائی کورٹٕکۍ چیف جسٹس، جسٹس ارون پلی دِیو آز جوٚمہِ جسٹس سنجے پریہار تہٕ جسٹس شہزاد عظیمس جموں کشمیر تہٕ لداخ ہائی کورٹ کٮ۪ن جج صٲبن ہٕنٛدِ حیثیتہٕ حلف۔ حلف بردٲری ہٕنٛزِ تقریٖبہِ منٛز ٲسۍ ہائی کورٹ کٮ۪ن تمام جج صٲبن علاوٕ عدلیہس سۭتۍ وابستہٕ دوٚیِم اہم شخصیت تہِ موجود۔ ڈائریکٹر محکمہ ابریشم جموں و کشمیر اعجاز احمد بٹن کٔر آز بڈگامہِ گۄژٕ کیٚمۍ پالن والٮ۪ن تہٕ کٔمِلٮ۪ن منٛز کم لاگتہٕ وٲلۍ گۄژٕ کیٚمۍ پالنٕکۍ ہٹس تقسیٖم۔ اتھ موقعس پٮ۪ٹھ ووٚن تِمو زِ محکمہٕ چھُ یہِ صنعت نوین لٲنن پٮ۪ٹھ استوار کرنہٕ تہٕ روزگارٕکۍ زیادٕ کھۄتہٕ زیادٕ موقعہٕ پٲدٕ کڑنُک وعدٕ بند۔ آکاش وانی نیوز سرینگرٕ سۭتۍ کتھ کران ووٚن تِمو مزید۔ امیُک مقصد چھُ یہِ کہِ لو کاسٹ یِم زن بیمبو شیڈ چھِ، تِم دِمو أسۍ بڈگٲمِس منٛز تہِ، تہٕ پٔتمہِ ہفتہٕ دِتۍ أسۍ گاندربلس منٛز تہِ۔ یہِ چھُ پروجیکٹ، 3 ؤری ہُنٛد پروجیکٹ۔ نَیہِ ؤری دِمو أسۍ یہِ کۄلگٲمِس منٛز، بیٚیہِ دِمو أسۍ یہِ اننت ناگس منٛز۔ تہٕ انشاءاللہ کوٗشِش روزِ کہِ زیادٕ کھۄتہٕ زیادٕ یِم زن کِرم کش چھِ، تِمن واتہِ امہِ لو کاسٹ بیمبو شیڈُک فٲیدٕ۔ تہٕ گُزٲرِش روزِ سانٮ۪ن زمیٖندارن، کِرم کشن، کہِ لوکل کانٛہہ تہِ میٹیریل استعمال کٔرِتھ ہیٚکن یِم یہِ شیڈ بنٲیِتھ تہٕ تِم ہیٚکن پنُن روزگار کمٲیِتھ۔ تہٕ یُس زن سرکارُک یہِ ریوایول چھُ سیریکلچر تہٕ یہِ پروڈکشن بڑاوٕنۍ تہٕ روزگارٕکۍ بٔڑۍ وسیٖلہٕ کرٕنۍ چھِ، اتھ منٛز کرو أسۍ گُزٲرِش پننٮ۪ن یوٗتھن، پننٮ۪ن فارمرن کہِ تِم دِن اَسہِ تعاوُن۔ یِم خبرٕ چھِو تُہۍ آکاش وانی پٮ۪ٹھ بوزان۔ جموں کشمیر حج کمیٹی ہٕنٛدِ اکہِ اطلاع مُطٲبِق سپدِ حج عٲزمن ہٕنٛزِ سفرِ محموٗدس پٮ۪ٹھ روانگی ہُنٛد سلسلہٕ 4 مئی پٮ۪ٹھ شروع۔ کمیٹی ہٕنٛدِ طرفہٕ گۄڈٕنِچہِ وُڑوِ دٔسۍ سفرِ محموٗدس پٮ۪ٹھ روانہٕ سپدن والٮ۪ن عٲزمن چھُ وننہٕ آمُت زِ تِم واتن 4 مئی صبحٕچہِ 5 بجہِ پٮ۪ٹھٕ 5:30 بجہِ تام حج ہاؤس بیٚمِن۔ آکاش وانی نیوز سرینگرٕ سۭتۍ کتھ کران ووٚن ایگزیکٹو افسر J&K state Hajj committee doctor Shujaat Ahmad قریشین۔ حج فلائٹ گژھن انشاءاللہ 4 مئی پٮ۪ٹھ سٹارٹ۔ یِم حٲج صٲبن ژوٗرمہِ چھِ نیرُن، تِمن چھِ رپورٹنگ ٹایم 5 ٹُو 5:30 صبحٲے چھِ تِمن حج ہاؤس واتُن۔ تِمن لگیج وغیرہ یُس آسہِ تِمن، سۄ گژھِ ییٚتی سکریننگ، ییٚتی پٮ۪ٹھ گژھِ سُہ ہینڈ اوور ایئر لاینز، سُہ واتہِ انشاءاللہ مدینہ تِمن پننہِ بلڈنگ منٛز۔ ٹوٹل چھِ 11 فلائٹہٕ سرینگر ایئرپورٹ پٮ۪ٹھ۔ حجاج کرامن چھِ یِوان ڈاکومینٹس، پاسپورٹ، ویزا تہٕ ہینڈ بریسلیٹ یُس چھُ، تربیت آیہِ ترٛیٚیہِ لٹہِ دِنہٕ۔ تتھ منٛز آو وضاحت سان وننہٕ کُس کُس آیٹم چھُ بین، کُس کُس آیٹم ہٮ۪کو نِتھ، کوتاہ ویٹ چھُ الاؤڈ، کوتاہ چھُنہٕ الاؤڈ، ہینڈ بیگس منٛز کیٛاہ ہٮ۪کو تھٲیِتھ۔ جموں کشمیرس منٛز چھِ دۄہ کھۄتہٕ دۄہ گرمی ہٕنٛز تہِ ہُران۔ جوٚمہِ چھُ درجہ حرارت 40 ڈگری سیلسیس تام ووتمُت، ییٚلہِ زن وادی منٛز تہِ رسہٕ رسہٕ گرمی بڑان چھےٚ۔ گرمی ہٕنٛدِس اتھ صورتِ حالس منٛز صحت مند تہٕ ہشاش بشاش روزنہٕ باپتھ اختیار کرنہٕ یِنہٕ والٮ۪ن احتیاطی تدبیرن ہٕنٛدِ حوالہٕ ییٚلہِ آکاش وانی نیوز سرینگرن گورنمنٹ میڈیکل کالج سرینگرس منٛز ڈپارٹمنٹ آف میڈیسن کِس اسسٹنٹ پروفیسر تہٕ نیورولوجسٹ ڈاکٹر مقصود احمد ڈارس سۭتۍ کتھ کٔر تہٕ تِمو ووٚن۔ جو ہیٹ ویو ہے، اس کے بہت سارے اثر ہوتے ہیں انسان پہ، جیسے ہیٹ کریمپس آتے ہیں، ہیٹ ایگزاشن آتا ہے اینڈ ہیٹ سٹروک آتا ہے۔ موسٹ آف the times اس کے جو مضر اثرات آتے ہیں وہ بچوں میں آتے ہیں اور ٹین ایجرز میں آتے ہیں۔ ہمارا نارمل میکنزم ہوتا ہے sweating. Sweating is a normal cooling mechanism of the body، ان میں وہ کم ہو جاتا ہے۔ تو ہم نے کیا کرنا چاہیے کہ جیسے ہی ٹیمپریچر بڑھ جائے، ہر ایک انسان کو آؤٹ ڈور ایکٹیویٹی کم کرنی چاہیے اور ڈرنکس پینی چاہیے، پانی پینا چاہیے اور سپورٹس ڈرنکس پینی چاہیے۔ جو کیفینیٹڈ ڈرنکس ہے، ان سے برے اثرات ہوتے ہیں، وہ اوائڈ کرنے چاہیے۔ بچوں میں اور ٹین ایجرز میں یہ زیادہ ہوتا ہے، کیونکہ وہ ایکٹیویٹی کرتے رہتے، ڈیہائیڈریشن ہوتی ہے۔ ان کو چاہیے کہ they should take breaks، بہت دیر تک سنی کنڈیشنز میں نہیں رہنا چاہیے، اور جو ان کی ایکٹیویٹی ہے، اگر وہ ایکسرسائز کر رہے ہیں تو وہ شیڈی ایریاز میں کرے یا صبح کے ٹائم میں کرے، جس ٹائم دھوپ بہت کم ہو۔ سملرلی ایلڈرلی پیشنٹس کو بھی پانی خوب پینا چاہیے۔ خاص خاص خبرن پٮ۪ٹھ بیٚیہِ اکھ نظر۔ وزیر اعظم نریندر مودیَن چھُ ووٚنمُت زِ وُنکٮ۪ن چھُ بھارت عالمی اختراعیت تہٕ تخلیقیت ہٕنٛز رہنمٲیی کرنہٕ باپتھ تیار۔ مرکزی وزیر اطلاعات تہٕ نشریات اشونی ویشنون چھُ ووٚنمُت زِ ویوز سمٹ سپدِ مُلکَس اندر نٔو اقتصٲدی موقعہٕ پٲدٕ کڑنَس منٛز مددگار ثٲبت۔ آز چھُ محنت کشن تہٕ کامگارن ہُنٛد عالمی دۄہ۔ کٔشیٖرِ منٛز پہلگامس 24 اپریل سپدیمتہِ دہشت گردانہ حملہٕ پتہٕ چھِ وادی منٛز سٲلانٮ۪ن ہٕنٛدِ سلامتی باپتھ مُنٲسِب انتظام کرنہٕ آمٕتۍ تہٕ جموں کشمیرس منٛز ہُرییہِ گرمی ہٕنٛز تہِ۔ جوٚمہِ چھُ درجہ حرارت 40 ڈگری سیلسیس تام ووتمُت۔ خبرن ہُنٛد یہِ بُلٹن اند واتناونہٕ برونٛہہ تھاوو أسۍ پننٮ۪ن بوزن والٮ۪ن ؤنِتھ زِ آکاش وانی سرینگرٕ پٮ۪ٹھ سپدِ کٲشرٮ۪ن خبرن ہُنٛد بیٛاکھ بُلٹن شامچہِ 7:30 بجہِ نشر۔ اسہِ ٲسِن اجازت۔ آداب۔